وۄنۍ چھُ پوٗنٛژِم سوالہٕ، ڈل کِتھ کٔنۍ ہٮ۪کون بچٲوِتھ؟ 10 جملن منٛز لیٖکھِو جواب۔ دَپان، ڈل کِتھ پٲٹھۍ ہٮ۪کون أسۍ بچٲوِتھ؟ تُہۍ لیٖکھِو سا 10 جملن منٛز جواب۔ جواب چھُ، أکِم جملہٕ کرو شروع، ڈل ہٮ۪کون أسۍ واریاہو طریٖقو بچٲوِتھ۔ یعنی واریاہ طریٖقہٕ چھِ تِمہٕ، ییٚمہِ سۭتۍ أسۍ ڈل ہٮ۪کون بچٲوِتھ۔ اَسہِ پَزِ نہٕ ڈل پُروُن تہٕ زٔمیٖن بناوٕنۍ، یعنی اَسہِ پَزِ نہٕ اَتھ ڈلَس بَرٲے کَرٕنۍ کینٛہہ تہٕ پَتہٕ زٔمیٖن بناوٕنۍ، تَتھ پٮ۪ٹھ قبضہٕ کَرُن۔ اَسہِ پَزِ نہٕ ڈلَس منٛز بول برازٕ، موم جام لِفافہٕ گرو منٛزٕ گرو منٛزٕ نیرن وول ژھۄٹھ تہٕ باقٕے غلاظت دٲرِتھ دِنۍ۔ تہٕ بیٚیہِ پَزِ نہٕ اَسہِ کیٛاہ کَرُن؟ یُس یہِ ڈل چھُ، اَتھ ڈلَس منٛز پَزَن نہٕ اَسہِ بول برازٕ، گوٚو پیشاب پاخانہٕ، موم جامہٕ لِفافہٕ تہٕ گرو منٛز یُس نیرن وول اَسہِ ژھۄٹھ چھُ یا باقٕے غلاظت چھِ، سُہ پَزِ نہٕ اَسہِ اَتھ منٛز دٲرِتھ دِنۍ کینٛہہ۔ ژوٗرِم، اَسہِ پَزَن نہٕ ڈلَس منٛز لَرِ بیترِ بَناونہِ تہٕ بیٚیہِ پَزَن نہٕ اَسہِ اَتھ ڈلَس منٛز کیٛاہ بَناونہِ؟ مکان بَناوٕنۍ کینٛہہ، تِکیٛازِ مکان آبَس منٛز یِن نہٕ مکان بَناونہٕ، مگر مکان کِتھ پٲٹھۍ چھُ یِوان بَناونہٕ؟ اَتہِ ییٚلہِ زٔمیٖنَس بَرٲے کَران چھِ، تَتھ بَرایہِ پٮ۪ٹھ چھِ پَتہٕ مکانہٕ بَناوان۔ پوٗنٛژِم، سرکار یِم کوٗشِش ڈل بچاونہٕ خٲطرٕ جٲری تھٲوِتھ چھےٚ، لوٗکَن پَزِ تَتھ منٛز سرکارَس اَتھٕ روٚٹ کَرُن۔ تہٕ سرکار یُس کیٛاہ کوٗشِش چھِ یہِ کران کہِ ڈل بچاوہون، تہٕ دَپان جناب محترم، تَتھ منٛز کیٛاہ چھُ اَسہِ سرکارَس کَرُن؟ اَتھٕ روٚٹ، یعنی اَسہِ چھُ تِمَن مدد کَرُن۔ ڈلچہِ صفٲیی ہُنٛد یُس پروگرام سرکارَن شروٗع چھُ کوٚرمُت، تَتھ منٛز پَزِ اَسہِ سرکارَس پوٗرٕ پوٗرٕ مدد کَرُن۔ تہٕ ڈلچہِ صفٲیی ہُنٛد یُس پروگرام سرکارَن شروٗع کوٚر، حکوٗمتَن شروٗع کوٚر، تَتھ منٛز پَزِ اَسہِ یِمَن پوٗرٕ پوٗرٕ مدد کَرُن۔ اگر کانٛہہ اِنسان سرکٲری حُکمَن پٮ۪ٹھ عمل کَرِ نہٕ، سُہ پَزِ اَسہِ نرمی سۭتۍ سَمجھاوُن۔ تہٕ دَپان، اگر کانٛہہ وۄنۍ یِمَن سرکٲری حُکمَن پٮ۪ٹھ کَرِ نہٕ عمل کینٛہہ، سُہ چھُ اَسہِ نرمی سۭتۍ سَمجھاوُن، تٔمِس چھِ کَتھ تارٕنۍ فِکرِ کہِ، او یارا، یہِ ڈل ہا چھُ سانہِ خٲطرٕ واریاہ اہم اہمیت تھاوان، تہٕ یہِ ہا چھُ سانہِ کٔشیٖرِ ہٕنٛز شوٗب۔ سانہِ کٔشیٖرِ ہٕنٛز خوٗبصوٗرتی ہا چھِ اَمے ڈلہٕ سۭتۍ۔ یہِ ہا چھِ اللہ تعالیٰ ہَس اَسہِ قۄدرٔتی اَکھ نعمت عطا کٔرمٕژ۔ ٲٹھِم، أسۍ ہٮ۪کو ڈل بچاونہٕ خٲطرٕ عالمی مدد تہِ حٲصِل کٔرِتھ، تہٕ أسۍ ہٮ۪کو عالمی سطحس پٮ۪ٹھ تہِ یہِ مدد حٲصِل کٔرِتھ کہِ عالمی بینکس نِش ہٮ۪کو اِمداد حٲصِل کٔرِتھ، تاکہِ اَتھ ڈلس یی صفٲیی کرنہٕ۔ نٔیِم، ڈلس سۭتۍ یِم کۄلہٕ تہٕ آرٕ رلان چھِ، تِہنٛزِ صفٲیی ہُنٛد پزِ خیال تھاوُن۔ تہٕ دَپان، یِم ہسا اَتھ ڈلس سۭتۍ وۄنۍ کۄلہٕ تہٕ آرٕ رلان چھِ، تِمن ہُنٛد چھُ اَسہِ خیال تھاوُن کہِ تِمن چھِ صفٲیی کرٕنۍ۔ یُس تِمن منٛز ژھۄٹھ وۄٹھ غلاظت گژھان چھِ، سُہ پزِ تَمہِ منٛز صاف کرٕنۍ، یُتھ نہٕ سُہ ڈلس منٛز واتہِ۔ دٔہِم چھُ، ہوٹلو تہٕ بٔستِیو پٮ۪ٹھٕ یِم گنٛدٕ نالہِ نیران چھِ، تِم پزن نہٕ ڈلس منٛز ترٛاونہِ۔ تہٕ دَپان، یِم ہوٹلو منٛز نیران چھِ گنٛدٕ نالہِ یا گرو منٛز چھِ نیران گنٛدٕ نالہِ، یَتھ بدرو وَنان چھِ، تِم پزن نہٕ اَسہِ ترٛاونہِ اَتھ ڈلس منٛز کینٛہہ۔ اَدٕ ہیٚکہِ ڈل صاف روٗزِتھ۔ اَمہِ پتہٕ چھُ اَسہِ شیٚیِم سوالہٕ، سٲنِس ریاستس منٛز چھِ بیٚیہِ تہِ واریاہ سر، ماسٹر جی یَس نِش کٔرِو تِمن ہٕنٛدۍ ناو معلوٗم تہٕ لیٖکھِو کاپی پٮ۪ٹھ۔ تہٕ دَپان، سٲنِس ریاستس منٛز ہسا چھِ بیٚیہِ تہِ واریاہ سر، تہٕ تُہۍ کٔرِو پننِس ماسٹر جی یَس نِش یِم ناو أہنٛدۍ معلوٗم تہٕ لیٖکھِو پننہِ کاپی پٮ۪ٹھ۔ جواب چھُ وۄلُر، ہوکر سر، مانسبل، آنچار، نگیٖن، گڑسر، کار سر، موریری سر، پینگونگ سر، تولین سر، وشن سر، کشنا سر، ست سر، گنگبل سر، مان سر، سورن سر، تار سر، مار سر، الہٕ پتھر سر، کوثر ناگ سر، شیش ناگ سر، کھوسال سر، ثنا سر، آہن سر، نیل ناگ سر۔ تہٕ یِم چھِ تِمہٕ جناب محترم سر، یِم یَتھ سانہِ کٔشیٖرِ منٛز ژُپاسے پھٔہلِتھ چھِ، یعنی أڑۍ چھِ جوٚمِس منٛز، أڑۍ چھِ کٔشیٖرِ منٛز تہٕ أڑۍ چھِ لداخس منٛز۔ تہٕ یِم کٔشیٖرِ ہٕنٛدۍ ترٛےٚ حصہٕ چھِ، جموں، کشمیر تہٕ لداخ، تہٕ تِمن منٛز چھِ یِم سر موٗجوٗد۔ تہٕ جناب محترم، یہِ ٲس تِمن مُتعلق زان۔ تہٕ انشاء اللہ اَتھ سۭتۍ گٔے اَسہِ مشق مُکمل۔ تہٕ برٛونٛہہ کُن پَرو نوٚو سبق تہٕ کَرو بیٚیہِ نوٚو زاننٕچ کوٗشِش۔ توٚتام دِیِو اِجازت۔ خدا حافظ۔